خواجه مؤین الدین چشتن منے کسلش مسلمان نمتاچ بے اکی واز سوت ون گو یہ اک دوہن گھر ملاقاتس ماج ایم ساس کھس مت ناٹ کیا اس کھس مت دبرے شوز مطلب جان میں بھلے نمت لاج مچ لکٹ کا ان سے بنے مطلب چتور پھ نمت لاج دی ماج سلاما کلاما کرن یہ بس موش یہ مست ماج تے چھ ماس ماج نس گبرہ کیا جی میں ناٹیش کھس مت کیا ژٕ چھُکھ آز مطلب پوٚدُے نہٕ تھاوان پَتھر تہٕ موجی کیٛاہ وَنے تَتہِ تَتے گوٚو عجیٖب کَتھ اَکوے واز پوٚر مےٚ اَکے وازٕ بَنے 90 لَچھ مُسلمان 90 لَچھ نہ حظ اچھا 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 ژےٚ چھُے أتھۍ پٮ۪ٹھ کھوٚتمُت نہ حظ بیٹا یاد رَکھ یہِ تیرا کمال نہیں ہے وولنَس نہٕ سورُے موج چھَس وَنان بیٹا سچ واز تو نے پَڑا تبلیغ تو نے کیا قرآن تو نے سکھایا کلمہ تو نے پڑھا بیٹا میں وضو کے ساتھ کہتی ہوں گبرا یہ سن چور کمال دونوں موجے تیل کون کمال دونوں بیٹا یہ تیری ماں کا کمال ہے سبحان اللہ اسے چانی ماں چون کمال دبن موجے کت پر سے چون کمال فرمانوس گبرا قسم چم خدا ہے سن یہ تو دو دو سوک چلا اللہ کو تو سوک بنا سے نہیں بے وضو چا پنن دو دے جائے زہ سس منترا سبحان اللہ یہ ماں تھی یہ اس موج یہ اس ماں جان تربیت کو اخ ذہن اخ پھر جب ماں ایسی ہوتی تو بیٹا بھی ایسا ہوتا مے پیو یاد پاکستان اس ماں اخ بوڑ بار اخ ولی یار بابا فرید الدین رحمت اللہ علیہ من فرید الدین نام ایمس چھ لقب شکر گنج ایمس اس لکچار اس کھنڈ چیش چھ میانیو ماجو کت کنے سے تربیت کرا یہ اس کھنڈ کھنڈک سک آش یہ سی چھ لکڑ من چھ بالین گومت تسا دیو جا من چھ بالین گومت موج چھِ سونٛچان یہِ پَرناوَن بہٕ نٮ۪ماز چھِ أمِس دۄہ وَنان گوٚبرا وَلہٕ نٮ۪ماز پَرو چھُس دَپان تہِ کیٛاہ گٔے نٮ۪ماز لۄکُٹ چھُنا تہِ کیٛاہ گوٚو وضوٗ یہِ چھُنہٕ وَنان موج چھِ وۄنۍ سونٛچان دَپان چھِ یا اللہ یہِ کِتھ کٔنۍ لاگَن بہٕ نٮ۪ماز أمِس پیوٚو خیال دوٚپنَس گوٚبرا نٮ۪ماز پَرو نہ حظ موجی أمۍ سۭتۍ کیٛاہ گژھان نٮ۪ماز سۭتۍ دوٚپنَس گوٚبرا یُس نٮ۪ماز پَران تٔمِس چھُ خۄداے دِوان کھنٛڈ یہِ چھُ ماجَن ہُنٛد مطلب مٮ۪نٹیلِٹی ماجَن ہُنٛد طریٖقَے کار یُس نٮ۪ماز پَرِ تٔمِس چھُ خۄداے دِوان کھنٛڈ أمِس حظ کھنٛڈٕ چشکہٕ سا دوٚپُن وَلہٕ چھُے دوٚپُس ژٕ پَر اَکہِ لَٹہِ ژٕ وٕچھ دِی نہٕ دوٚپُس وَلہٕ ہاو مےٚ وضوٗ یہِ چھُنہٕ وٕنہِ بالین گوٚمُت یِم چھِ 7 وُہُر کَمٕے دَپان علما یہِ چھُ کَران کٲم أمۍ ہیٚچھنو یہِ وضوٗ یہِ کَران کوٚر وضوٗ موج گٔے أنٛدر ؤلۍ ؤلۍ أمۍ بوٚر کھنٛڈ دَم منٛز کھنٛڈ پوٗرۍ کاکدَس کیٛاہ بٔرٕن فرید الدین شکر گنجہِ ماجہِ بٔر کھنٛڈ پوٗرۍ کاکدَس جاے نٮ۪ماز ترٛٲوٕن پَتھر کھنٛڈ پوٗرۍ تھٲوٕن لۄتے ژوٗرِ ژوٗرِ اَتھَل مےٚ دوٚپ گوٚبرا پَرسا یِتھ پٲٹھۍ ہیٚچھنووُن نٮ۪ماز ییٚلہِ نٮ۪ماز أمۍ کَمپٕلیٖٹ کٔر سلام پھِر أمۍ دَپان پاپا فرید الدین ییٚلہِ سلام پھِران دوٚپنَس ماجی شکر ژےٚ دوٚپُس سودا ژےٚ دوٚپُس سُہ چھُ دِوان کھنٛڈ ماجی شکر دوٚپنَس بیٹا مُسلا تو اُٹھا شاید اس کے نیچے رکھ گیا ہوگا دوٚپنَس گبرا جے نٮ۪ماز تُل تھوٚد شاید آسہِ نَے تھٲومٕژ جے نٮ۪ماز تَل بابا شکر چھُ لۄکُٹ وُنہِ چھُنہٕ بالین تہِ گوٚمُت کِہیٖنۍ یِم چھُنہٕ 7 وُہُر تہِ گوٚمُت کِہیٖنۍ ییٚلہِ أمۍ تُج جے نٮ۪ماز تھوٚد اَتہِ کھوٗج وٕچھ أمۍ پوٗرۍ پوٗرۍ ییٚلہِ کھوٗجِم یہِ گوٚو خۄش دوٚپُن الٕے موجی سودا نقدو نقد ہے سودا نقدو نقد ہے یہاں سے نماز یہاں سے شکر موجی کی کزن وقتن دِوان دوٚپنَس فی الحال چھُ 5 وقتن یہِ دِوان دوٚپُس بے پَر 5 برابر بے پَر 5 ماجن ہُنٛد طٔریٖقے کار ماجن ہُنٛد تربیتُک ہاے ہاے موج گژھِ ژےٚ پٔزۍ پٲٹھۍ آسٕنۍ دَپان آ شکر گنج چھُ وضوٗ کَرنہِ اَصٕل ماج چھُ دَپان موج ہے بہٕ ژاسَے وضوٗ کَرنہِ موج ترٛاوان جاے نٮ۪ماز اَتھ تَل تھاوان کھنٛڈٕ پورِ ہیٖنا تَلہٕ کَنۍ چھُپٲیِتھ ہُہ پَران نٮ۪ماز ییٚلہِ سلام پھِران دَپان ماجی شکر بیٹا مُسلا اُٹھا وہاں رکھ گیا ہوگا مُسلا اُٹھاتا ہے بابا شکر گنج خوش ہوتے دَپان واہ واہ ماجی کیٛاہ سودا ہے سودا نقدو نقد ہے اَکہِ دۄہَن چھِ درٛامُت وۄنۍ گٔے أمِس 2-3 رٮ۪تھ پَران اَکہِ دۄہ چھُ درٛامُت یہِ لٔڑکی چھِ لوٚڑ گِنٛدنہِ مطلب کینٛہہ بیٹ بالا گِنٛدنہِ لٔڑکَن سۭتۍ مٲدانَس منٛز یہِ چھُ گِنٛدان گِنٛدان تہٕ مَسجِدِ منٛز پٔر مؤذِنَن بانٛگ مےٚ کُن چھا تربیت یُتھُے بانٛگ پٔر یُتھُے أمۍ کوٚر ہاے اللہ صلاح أمۍ ژھُن پَنُن سامان پَتھر یہِ ہیوٚتُن نیرُن لٔڑکو دوٚپُس ارے دوست کہاں جا رہا ہے فرمایا دوستو پتا نہیں میں اللہ سے شکر لینے جا رہا ہوں بہٕ گژھو نٮ۪ماز پَرنہِ دَپان مےٚ شکر لینے جا رہا ہوں مےٚ چھُو کھنٛڈ اَنُن دوٚپنَس کَتہِ چھُے کھنٛڈ اَنُن دوٚپنَس مےٚ چھُ خۄدا دِوان کھنٛڈ کَتھ چھُے دِوان کھنٛڈ بہٕ چھُسَس پَران نٮ۪ماز سُہ چھُم دِوان کھنٛڈ سودا نَقٕد
اتہِ ٲس کۄل یِمن دوستو دوٚپ أسۍ تہِ پَرو تیٚلہِ مطلب کیاہ کوٚر یِمو اتہِ ٲس کۄل أمۍ کوٚر أتی وضوٗ کَتنَس کۄلہِ پٮ۪ٹھ کوٚرُن وضوٗ دَوان دَوان آو گرٕ أمۍ تُج پانے جاے نٮ۪ماز پرٛٮ۪تھ دۄہ ٲس موج ترٛاوان جاے نٮ۪ماز بابا فرید ترٛاوان حظ پانے جاے نٮ۪ماز مُسلَس پٮ۪ٹھ گوٚو کھڑا موج چھِ دِوان حضرت گوٚو گبرو وضوٗ چھُے نہ کَرُن دوٚپنَس موجی آج مےٚ کر کے آیا ہوں بیٹا وضوٗ نے کرنی بیٹا وضوٗ نے کرنی کہاں ماجی آج مےٚ کر کے آیا ہوں بیٹا کہاں سے وہاں سے کر کے آیا ہوں اب صرف نیت باندھنی زیم نیت گٔنڈ موج گٔے حٲران تہٕ پریشان دوٚپُن اگر بہٕ أمِس کھنٛڈ پوٗر تھاو آز أمِس برونٛٹھ کَنہِ أمِس وَتھِ اعتمادٕے تھوٚد أمِس وَتھِ بروسَے تھوٚد وۄنۍ کیٛاہ کَرٕ یہِ گٔے پریشان اَندَر ژاے وَدان دَوان دَوان سجدَس منٛز ترٛووُن سَر وَدان وَدان چھُ منٛگان دُعا دوٚپُن اے عرشِ مجیٖد کے خۄدایا اے ماجو بوٗزِو وارٕ دَپان اے مولا یہِ ٲسَے بہٕ یہِ اَپُز وَنان أمِس اَمہِ موٗجوٗب مےٚ دوٚپ أمِس گژھِ واٹھ ژےٚ سۭتۍ أمِس گژھِ حٲل ژےٚ کُن یِنَس وارٕ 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 یہِ یی ژےٚ کُن وارٕ وارٕ وٕچھِو کیٛاہ چھُ تربیتُک عالم موج ترٛاوان اوٚش أسۍ چھِ ماجہِ نہٕ غمٕے میٛٲنۍ نیٚچی پٔرٕن نٮ۪ماز کٔرۍ کٔرۍ ہا موج ہابا بابا شکر دیٖن سٕنٛز وَدا دَپان مولا وٕنیُک تام اوٚنمَے مےٚ آج تک مےٚ اوسَے اَپُز أمِس وَلان اَمہِ موٗجوٗب مےٚ دوٚپ أمِس گوٚژھ کُنہِ پٲٹھۍ ژےٚ سۭتۍ تعلُق گژھُن قٲیِم أمِس گوٚژھ کُنہِ پٲٹھۍ ژےٚ سۭتۍ محبت گژھُن یہِ گوٚژھ پَرُن نٮ۪ماز آ وَدان وَدان کٔرٕن عرض خۄدایَس دَپان مولا اب اِمتحان کی گڑی ہے یہاں تک لانا میرا کام آگے سنبھالنا تیرا کام اب آگے تیرا کام ہے آز چھے ژےٚ پَنٕنۍ قۄدرَت تھاوٕنۍ آز چھُے وۄنۍ کٲم چٲنۍ سٲرٕے موج چھِ سجدَس منٛز گٔے کھڑا یہِ چھِ وۄنۍ دروازَس پٮ۪ٹھ پیٛاران نیٚچوٗ پھِرِ سلام مگر پریشان چھِ وۄنۍ کیٛاہ کَرٕ نیٚچی پھِر اَسلام علیکُم سلام ییٚلہِ پھِرُن آہا أمِس اوس عادت گوٚمُت أمِس بابا فریٖدیٖنَس ٹاٹھِ نیرنہٕ ٹاٹھِ نیر ماجہِ اوسُس کوٚرمُت ٹاٹھ یہِ اوس جلدی کَتہِ وۄٹھ دَپان اوسُس ماجے شکل موجَس دَپان گوٚبرا جاڑِ ماز تُل تھوٚد أتی آسی أمۍ پھیوٗر آز تہِ بوٚد دَپُن ماجے شکر ماجہِ ژۄل أچھو منٛز اوش نیٖرِتھ دوٚپنَس موجے وَدان کیٛاہ چھُ دوٚپنَس گوٚبرو کِہیٖنۍ نہٕ بیٹا کِہیٖنۍ نہٕ دوٚپنَس ماجے پہلا میرا سودا شکر تُلا دوٚپنَس بیٹا ذرا مُسلح تو اُٹھا روزانہ کی طرح ہا تواریٖخ لِکھتی ہے آج ماں نے پُڑیا نہیں رکھی ہے آز چھنہٕ ماجہِ پوٗر تھٲومٕژ ییٚلہِ بابا شکر گنج جے نٮ۪ماز تُلان تھوٚد ہاے ہاے یہِ گوٚو حیران اَتہِ نہٕ پوٗرۍ آز کِہیٖنۍ اَتہِ نہٕ پوٗرۍ ماجی پُڑیا نہیں ہے بیٹا پھر کیا ہے آز پوٗرے شکر کا ہوس بھرا ہے آز ہوس آز کرٛوٗر کھنٛڈ کرٛوٗر ماجی آز چھنہٕ پوٗر تھٲومٕژ أمۍ کیٚنٛہہ ماجی معاملہ کیٛاہ ہے آز پُڑیا نہیں ہے آز یہاں شکر کا بڑا ہوس نظر آ رہا ہے ماجہِ ژٔج وجنٕچ کرٛیکھ نیٖرِتھ دوٚپنَس بیٹا کل تک میں رکھا کرتی تھی آج خود رکھ گیا ہے کل تک میں رکھا کرتی تھی آج خود رکھ گیا ہے یہ ماں کی تربیت ہے دوٚپنَس مطلب موجی دوٚپنَس گوٚبرا راتھ تام ٲسے پورِ تھاوان بہٕ آز چھنہٕ پانے تھٲومٕژ نبی کریٖمہ فرما اولادن دِیو تربیت اولادن دِیو رُس تربیت یہِ چھُ مٲلِس ماجہِ ہُنٛد فرض مگر اَتھ منٛز چھُ خاص کِردار کٔمۍ سُنٛد ماجہِ